یتھ ویڈیوس منٛز بناوو أسۍ گُلقند بناونہٕ علاوٕ عٲرقہِ گُلاب تہٕ بیٚیہِ بناوو آیس کیوٗبٕس، یِم زن تِمن خٲطرٕ چھِ بہتریٖن، یِمن زن اوپن پورٕز آسن۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویڈیو ٲخرس تام تہٕ ییٚمہِ ویڈیوُک تُلِو تُہۍ فٲیدٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ بہٕ درٛایَس پننہِ آنٛگن وارِ منٛز تہٕ اَتہِ وٕچھتو گُلاب کیٛاہ چھِ پھٔلمٕتۍ۔ ماشاء اللہ، ماشاء اللہ۔ یِم گُلاب وٕچھتھٕے چھِ دِل وَلسنَس یِوان تہٕ شٲعرَن ہٕنٛدِ مِزازٕ منٛز چھِ شعر تھَنہٕ پٮ۪وان۔ دِل وَنَے، دِلبر وَنَے، اے دِل نشیٖں، کِنہٕ سونٛتہٕ پھوٚل ہم گُلاب وَنَے۔ چلو، یہِ پَنُن اَکھ ٹوٹھ شعر تہِ کوٚر مےٚ تۄہہِ سۭتۍ شیئر۔ وۄنۍ کَرو اَتھ گُلابَس مُتعلِق مزیٖد کَتھ۔ یِم گُلاب چھِ آسان صُبحٕچ لَٹہِ تُلٕنۍ، تازٕ تازٕ لَوٕ ہٕتۍ۔ یِم چھِ کٲشِرۍ گُلاب تہٕ یِمَن چھِ آسان مۄختصر وٲنٛس، یعنی کہِ کَمٕے ٹایمَس چھِ یِم گُلاب روزان۔ تہٕ یِم گُلاب چھِنہٕ خوٗبصوٗرتٕے یٲتۍ آسان، بلکہِ یِم چھِ خوشبوٗدار تہِ۔ وۄنۍ چھِ یِم گُلاب ژارٕنۍ تہٕ بہٕ کَرٕ تۄہہِ سۭتۍ گۄڈٕنٮ۪تھ عٲرقہِ گُلابٕچ ریسِپی شیئر۔ بسم اللہ کٔرِتھ ترٛوو مےٚ یَتھ پٔتلَس منٛز آبہٕ ہن تہٕ وۄنۍ ترٛاووکھ یِم گُلاب أتھۍ آبَس منٛز۔ عٲرقہِ گُلاب ییٚلہِ بَناوُن آسہِ، تیٚلہِ چھُنہٕ ضروٗری زِ أسۍ تھاوو گَنٹَس کھنٛڈَس یِم گُلاب ہَوَس۔ وۄنۍ گوٚو، ییٚلہِ گُلقنٛد یعنی کھمبیٖر آسہِ بَناوٕنۍ، تیٚلہِ چھِ ضروٗری یِم گُلاب گَنٹَس کھنٛڈَس ریسٹَس تھاوٕنۍ، تاکہِ یِمَن گژھِ یہِ لَو صُبحٕچ خۄشِک۔ یِمَن گژھِ نہٕ سرٛیٚہہ روزُن کِہیٖنۍ، ییٚلہِ گُلقنٛد آسَن بَناوٕنۍ۔ یَپٲرۍ کِنۍ وٕچھِو، یَتھ پٔتلَس منٛز ترٛٲے مےٚ یِم گُلاب، بیٚیہِ ترٛٲومَس آب ہن۔ وۄنۍ تھوٚمَس یہِ پیالہٕ منٛزَس تہٕ پٮ۪ٹھٕ تھٲوٕم اَتھ پٔتلَس یہِ تٲو تہٕ تایہِ منٛز ترٛاوو أسۍ شیٖن۔ اَتھ چھِ گژھان اِواپریشنٕچ پرٛاسٮ۪س، یعنی کہِ پٮ۪ٹھٕ چھُ ٹھنٛڈٕ روزان یہِ۔ بۄنہٕ ییٚلہِ بۄہ چھِ لَگان اَتھ تاوِ، تہٕ یہِ چھِ برسان اَتھ پیالَس منٛز، یِتھ کٔنۍ زَن أسۍ نیلٕز کی مہندی تہِ چھِ بَناوان، تَمے طریٖقہٕ چھِ یہِ عٲرقہِ گُلاب تہِ آسان بَناوُن۔ گُلاب ییٚلہِ بویِل گٔے تہٕ یِمَن گوٚو کَلَر چینج تہٕ یِمَن ہُنٛد یہِ بۄہ اوس، یہِ گوٚو اَتھ پیالَس منٛز جمع۔ اَمہِ عٲرقہِ گُلاب سۭتۍ چھِ یِوان سپرے کرنہٕ سِکنہِ تہٕ سِکِن چھِ گژھان صاف۔ یُس وۄنۍ یَتھ پٔتلَس منٛز روٗد یہِ پاکٕچ آب ہن، یہِ تہِ چھُ عٲرقہِ گُلابٕے۔ وۄنۍ گوٚو، ہُہ چھُ آسان زیادٕ سٹرانٛگ تہٕ یہِ چھُ آسان اَمیُک ویسٹیج۔ یَتھ تہِ چھِ تیٖژاہ خوشبوٗ، تِکیٛازِ کٲشرِس گُلابَس چھِ کٲفی خوشبوٗ آسٲنی، یُس زَن اَتھ آبَس تہِ چھِ مُشکاوان تہٕ اِنسانَس چھُنہٕ یِوان وَندَے کہِ یہِ ژھٕنو دٲرِتھ۔ وۄنۍ ترٛوو مےٚ یَتھ آیِس ٹرٛے منٛز یہِ، اَتھ منٛز ٲسۍ مےٚ گُلابَن ہٕنٛدۍ ؤتھٕر ترٛٲومٕتۍ ژٔٹِتھ تہٕ وۄنۍ چھُ یہِ کَرُن فریٖز۔ یَپٲرۍ کِنۍ وٕچھتو یہِ عٲرقہِ گُلاب تہِ کیُتھ سپیشَل بَنیو۔ اَتھ تہِ چھِ تیٖژاہ خوشبوٗ یِوان، بہٕ کیٛاہ وَنہٕ تۄہہِ۔ یُس یَتھ ٹرٛے منٛز چھُ، اَتھ تہِ چھِ کٲفی خوشبوٗ یِوان۔ وۄنۍ تھاوون یہِ آیِس ٹرٛے فریٖزرَس منٛز تہٕ تاکہِ یہِ عٲرقہِ گُلاب گژھِ فریٖز تہٕ اَتھ بَنَن آیِس کیوٗبٕز۔ ماشاء اللہ، ماشاء اللہ۔ تُہۍ چھِو وٕچھان زِ آیِس کیوٗبٕز کِتھ سپیشَل تہٕ خوٗبصوٗرت بَنے اَتھ، تہٕ یِمو سۭتۍ کَرَن تِم مساج بٕتھِس، یِمَن اوپُن پورٕز آسَن۔ وۄنۍ گوٚو، یِمَن زَن نہٕ شیٖن آسہِ نہٕ وایان کِہیٖنۍ، گۄڈٕ گژھِ ٹرٛے کَرٕنۍ، کٲنٛسہِ چھِ سینسِٹِو سِکِن آسان، تٔمِس چھِ ہٮ۪کان شیٖنہٕ سۭتۍ بُتھ تٔزِتھ تہِ۔ تیٚلہِ گژھِ کاٹنٕچ دَجہِ منٛز بَرُن یہِ آیِس کیوٗب، تہٕ اَمہِ پَتہٕ گژھِ بٕتھِس مساج دیُن اَمہِ سۭتۍ۔ یَپٲرۍ کِنۍ یُس عٲرقہِ گُلاب اوس مےٚ اَتھ گُلابَس کوٚڑمُت، یہِ بوٚر مےٚ یَتھ سپرے بٲتلہِ منٛز تہٕ اَمہِ سۭتۍ کَرٕ بہٕ اَتھَس سپرے۔ تہٕ یِتھ کٔنۍ ہٮ۪کو أسۍ بٕتھِس اَتھَن تہِ اَمہِ سۭتۍ سپرے کٔرِتھ تہٕ تاکہِ سٲنۍ سِکِن گژھِ کٕلیٖن تہٕ چمکدار۔ وۄنۍ چھِ مےٚ بَناوُن گُلقنٛد تہٕ یِم گُلاب ٲسۍ مےٚ ژٲرِتھ تھٲومٕتۍ ہَوَس گَنٹَس 2 گَنٹَن، تاکہِ یِمَن گژھِ نہٕ سرٛیٚہہ روزُن کینٛہہ، یِم گٔے خۄشِک۔ ہۄکھناوٕنۍ چھِنہٕ یِم آسان ہرگِز تہِ، البتہ یُس یِمَن یہِ لَو چھِ آسان پیٚمٕژ، یہِ گژھِ یِمَن خۄشِک گژھٕنۍ، اس لیے چھِ یِم آسان ہَوَس تھاوٕنۍ، نہ کہِ تاپَس تھاوٕنۍ۔ یِم گُلاب ترٛٲے مےٚ یَتھ نیٛامہِ منٛز تہٕ وۄنۍ دَگوکھ یِم بالکل اَصٕل پٲٹھۍ۔ یِمَن گُلابَن چھُ آسان کھنٛڈ یا نابَد ضروٗری ترٛاوُن۔ تُہۍ کھنٛڈَس پٮ۪ٹھ بَنٲیتو یا نابدَس پٮ۪ٹھ۔ وۄنۍ گوٚو، گُلابَن چھُ آسان وَزَن کَرُن، ییٖتیٛاہ گُلاب آسَن وَزنَس، تَمہِ کہِ ڈبل چھُ اَتھ آسان کھنٛڈ ترٛاوُن تُلِتھ۔ أتی چھُ بَنان گُلقنٛد سپیشَل۔ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان، یِم گُلاب پوش دٔگۍ مےٚ، تہٕ وۄنۍ کَرٕ بہٕ اَتھ یہِ کھنٛڈٕ ہَن تہِ ایڈ۔ تہٕ اَمہِ پَتہٕ چھِ مےٚ اَتھ وٕنہِ بیٚیہِ کینٛہہ اِنگرٛیٖڈِیَنٹ تہِ ترٛاوٕنۍ۔ یہِ گُلقنٛد چھُ لَگان وَنٛدَس منٛز چھایہِ تہِ، ییٚلہِ یہِ چھٲتۍ چھِ گژھان خراب تہٕ پَتہٕ چھِ دَپان، "گُلقنٛد قہوٕ چیٚیِو۔" تہٕ گُلقنٛد قہوٕ چھُ سانہِ کٔشیٖرِ ہُنٛد مشہوٗر قہوٕ وَنٛدٕ کالَس منٛز۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز یِم قہوٕ ٲلہٕ، سبٕز ٲلہٕ، تہٕ بیٚیہِ ترٛوو مےٚ اَتھ دالچیٖن کَلَم اَکھ تہٕ یہِ دَگَن بہٕ دُبارٕ بالکل اَصٕل پٲٹھۍ، تاکہِ یِمہٕ کَہوٕ ٲلہٕ تہِ یِن دَگنہٕ تہٕ کَہوٕ ٲلَن ہُنٛد فٕلیوَر چھُ اَتھ منٛز، بیٚیہِ اَمہِ دالچیٖن ہُنٛد فٕلیوَر بَڑٕ جان یِوان۔ پَتہٕ چھُنہٕ پٮ۪وان کَہوَس مٔزیٖد مصالہٕ ترٛاوُن کینٛہہ۔ اس لیے اگر أسۍ یَژھو اَتھ منٛز اَکھ رۄنٛگہٕ پھٔلۍ ہن یا مَرژٕ پھٔلۍ ہن زٕ ژور تہِ ترٛاوُن، سُہ تہِ ہٮ۪کوس ترٛٲوِتھ۔ یہِ گُلقنٛد ہٮ۪کون أسۍ مِٹھایَن منٛز تہِ استعمال کٔرِتھ، یا بَچَن ہٮ۪کو أسۍ ٲمِس دۄدَس منٛز گُلقنٛد ترٛٲوِتھ، تہٕ اَمہِ سۭتۍ چھُ اَکھ جان فٕلیوَر یِوان، یُس زَن سٮ۪ٹھٕے پَسنٛد چھُ یِوان بَچَن کیو بَڑٮ۪ن۔ یَپٲرۍ کِنۍ چھُ وٕچھان زِ بہٕ چھَس یِم گُلاب، کھنٛڈ تہٕ بیٚیہِ کَہوٕ ٲلہٕ، دالچیٖن ترٛٲوِتھ یہِ مِکسچَر تیار کران تہٕ یہِ آو پوٗرٕ اَصٕل پٲٹھۍ دَگنہٕ۔ تہٕ اَمہِ پَتہٕ اَنو وۄنۍ شیٖشوٗ بٲتَل۔ بہتر چھُ گژھان زِ لۄکچَن لۄکچَن بٲتلَنٕے منٛز تھاوو بَنٲیِتھ، تِکیٛازِ دۄہَے ییٖتیٛاہ گُلاب نیرَن، تیٖتیٛاہ بَرو أکِس لۄکچہِ لۄکچہِ بٲتلہِ منٛز تہٕ تھاوو بنٛد کٔرِتھ۔ ییٚلہِ یہِ گُلاب تھاوو اَتھ بٲتلہِ منٛز بٔرِتھ، بٲتَل گژھِ صاف تہٕ شفاف آسٕنۍ۔ تہٕ تَمہِ پَتہٕ چھُ یہِ تاپَس تھاوان تہٕ اَتھ چھُ پانَے نیران رَس۔ یہِ چھُ ہَنا گژھان لِکوِڈ فارمہِ منٛز تہٕ تَمہِ پَتہٕ چھِ یہِ یِوان وَنٛدَس خٲطرٕ تھاونہٕ پرٛزٲرٕو۔ برٛونٛہہ کالہِ ٲسۍ بَران یہِ کَترِوٮ۪ن وارٮ۪ن منٛز تہٕ پَتہٕ ٲسۍ تھاوان سٲنۍ بُزرگ یہِ تالوَس اَلوُنٛد تیار کرنہٕ پَتہٕ۔ وۄنۍ گوٚو، اگر أسۍ شیٖشوٮ۪ن بٲتلَن منٛز بَرو یہِ، لۄکچَن لۄکچَن بٲتلَن منٛز، یِمَن منٛز چھُ یہِ گژھان دٔستی تیار۔ یہِ چھُ ضروٗری آسان گۄڈٕ تاپَس تھاوُن۔ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژمٕژ تہٕ تُہۍ کٔرِوُن ویٖڈیو لایِک تہٕ پنٛنٮ۪ن باقٕے سٲتھیَن سۭتۍ کٔرۍزیون شِیَر۔ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرِو ذایقہ کشمیٖری کِچنَس یِتھَے کٔنٮ۪تھ لول، یِتھ کٔنۍ بہٕ تۄہہِ لول چھَس بَران۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلِتھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔